ییٚتہِ چھِ أزۍ ہٲبت نُسخہٕ أنِکھ ژھٲنڈِتھ. مےٚ اوس 2010 منٛز میادٕ ژۄکان, ڈاکٹر صٲب بہٕ ہیٚکا روٗزِتھ؟ 2010 منٛز اوس مےٚ میادٕ ژۄکان, ڈاکٹر صٲب بہٕ ہیٚکہٕ حظ روزدار روٗزِتھ؟ 2010 نُسخہٕ چھُ انان رٔٹِتھ, پَتہٕ چھُ گژھان مولوی صٲبس تہِ. مےٚ حظ اوس 2010 منٛز یِتھ پٲٹھۍ کَنَس کَشُن یِوان, روزدار ہیٚکا روٗزِتھ؟ کَنَس اوس کَشُن یِوان, روزدار ہیٚکا روٗزِتھ؟ ییٚتہِ شِوالَس, ییٚتہِ شابانَس منٛز, شابانَس منٛز اوس واز پَرُن رسول اللہ سُہ آتاکُم رمضان شہرُن مُبارک, ییٚتھۍ ییٚتھۍ شابانَس منٛز آتاکُم رمضان. سُنن نسایی پٔرزیو کِتابہٕ سیاح, فرمان سُہ مُقتدیو اُمتیو صحابو آتاکُم رمضان. رمضان چھُ یِنہٕ وول شہرُن مُبارکُن بابرکت وول شہر. فرض اللہ علیکُم سیامہ, رۄبن چھُ فرض کوٚرمُت اتھ ماہ رمضانس منٛز تُہۍ روزدٔری. کیاہ چھُنو کٔرمٕژ؟ فرض چھُنو کٔرمٕژ؟ یُس ہنٛگہٕ منٛگہٕ روزٕ ترٛایو اللہ علما دَپن اَسہِ چھُنہٕ پتہ, اگر اکھ دۄہ ترٛووُن ہنٛگہٕ منٛگہٕ پتہٕ اگر عُمرِ روزِ روزدر نکھٕ وَسہِ سۄ, اَسہِ چھَنہٕ پتہ. پتہٕ اگر عُمرِ روزِ روزدر نکھٕ وَسہِ سۄ سُہ دۄہ, اللہ تعالیٰ چھُ بہتر. آز چھِ سیلٕز مین وۄنۍ کورِ تہِ, کورِ تہِ چھُنا مول چھُس دَپان بیٚہہ آمد بہٕ یِمے بیٚیِس کامہِ. آز چھِ کورِ کٲشرِ کورِ سیلٕز مین, آز چھِ پیٹرول پَمپن پٮ۪ٹھ کٲشرِ کورِ تیٖل ترٛاوان. اللہ ترقی ترقی چھا, کٲشرِ کورِ چھِ تَتہِ تیٖل ترٛاوان, ترقی چھا؟ زوال زوال ترقی نہٕ زوال. کوٗر تہِ رۄپَے کَماونَس منٛز آوُر, نیٚچوٗ تہِ رۄپَے کَماونَس منٛز, اَدٕ خانٛدر تہِ کوٚرتھس نٮ۪ماز نہٕ تَگنٕے. پَتہٕ چھِ اَسہِ منٛزٕ وَنان تہٕ وۄنۍ حظ چھُس نۄشتھٕے منٛد چھُ نہ تہٕ وۄنۍ حظ تُہۍ سُلے پَہم وۄتھُن تہٕ وۄنۍ حظ کوٚر مےٚ خانٛدر تہِ بَچہِ تہِ حظ آوٕے مگر وٕنہِ چھُکھ نہٕ نٮ۪ماز پَران. اَہن ییٚلہِ نہٕ ژےٚ پوٚرُتھ مالیا نیٚچوٗ کَتہِ پٔرِ؟ اسلام علیکُم ورحمتہ اللہ وبرکاتہ. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله. أما بعد, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما.
ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور وقال النبي صلى الله عليه وسلم يتبع الميت ثلاثة فيرجع اثنان ويبقى ما هو واحد يرجع ماله وأهله ويبقى ما هو عمله أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم احفظنا بالإسلام قائما وحفظنا بالإسلام قائدا وحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار اللهم انصر الإسلام والمسلمين ودلل الكفر والكافرين ودلل الشرك والمشركين رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين نفس بد خاص سوار يا نفس بد خاص سوار یا اللہ چمن گن ہن شمار یا اللہ چمن گن ہن شمار
Ya Allah, ruht majru gumut zibare khata. Rabba ruht majru gumut zibare khata. Dil te gumut ujaad ya Allah, dil te gumut ujaad ya Allah, chumn gan han shumar ya Chu makla galit yawazan yakh, waq chu makla galit yawazan yakh, nakshwa ta mazar ya Allah, nakshwa ya Allah, chumn ban han shumar ya Allah, chusti man pat kara fida zu jaan, chusti man pat kara fida jaan, yumna tatiyan bakar ya Allah, yumna tatiyan bakar ya Allah, nafsi bad khasawar ya Allah, tob kari chum phutan tau bai, tob kare kare me chum phutan tau bai, chustavai sharm sar ya Allah, chustavai sharm sar ya Allah, nafsi bad khasawar ya Allah, dil phiran walimyon dil phirtan, rabba dil phiran walimyon dil phirtan, janibe ne ya Allah, janibe ne akar ya Allah, chumn gan han shumar ya Allah, wati ami saat khalid saalam, rabawati ami saat se sar ne aalam, wastan dindar ya Allah, wastan dindar ya nafsi bad khasawar ya Allah, chumn gan han shumar ya Allah. Wajibul ehtiram imam muhtaram masjid sharif hada intidamiya masjid sharif haza
صدر تحصیل و نادم تحصیل جمعیت اہل حدیث تحصیل کارہامہ، دیگر علماء کرام، واجب الاکرام، سامعین محترم و مکرم، اللہ تعالیٰ سندین بے شمار حمد و ثناہن، حمد و تعریفن، شکر و صفاتن سوت ٲسِن، بے انتہا درود و رحمت، درود و عظمت، درود و برکات سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، بالخصوص محمد الرسول اللہ صلی اللہ علیہ وسلم۔ دوستوس جمعہ، الحمدللہ جمعہ تہ کور مسلمانو ادا، سون جمعہ پرن پرناون کرن قبول پروردگار۔ بٹواری ہند شب گو شروع، مسلمان چھ بیس اکس دینی مجلس مز ونکن شامل، غرض کیا، مقصد کیا، لکن ہند ولول جوش تو جذبہ ات پت کن اغراض کیا، ین والن ہند مدع و مقصد چھ کیا، سارنی چھ معلوم۔ ساری چھ دنیا من سوزن آمت آخرت گر آباد کرن خاطر، غرض چھ سون استاو سو اجر و ثواب پنس نام اعمال سندر، یس بکار لگے اکس ونن والس تو بودن والس دنیا من رخصت سبدن پتہ۔ یمن مجلسن من ین سیت کیا چھ میلن انسانس، یچن کنسی بدرگس یا بی کنسی عالمس تنقید، تنقیس، تحقیر تو تذلیل، اگر تیاس مقصد تلچ مجلس ناکام، تلچ مجلس یون کہیں تے حاصل، یمی مجلس یون مقصد چھو یلیس امام طبرانی سنز المعجم الکبیر کھولو، راویش سیدنا ابو امامہ سری پڑیو رضی اللہ تعالی عنہ فرماون، من غدا من البیت الی المسجد، گداش عربی پٹ ونن صبح کس وقت زوال آفتاب برہم یس وقت تچ عربی ٹرمینالوجی اندر ونن گدا، مگر علماء چھ تطبیق دسمز گبر میں تھون یاد۔ فرماون یل باقی احادیث مبارک چھ پرن تو رلاون، یہ عمومس پہ دلالت کرن، صبح نیرتن مسلمان، دہل نیرتن مسلمان، شامن نیرتن مسلمان، گاشس نیرتن مسلمان، روتل نیرتن مسلمان، کت نیر پن گر یہ ککن مسجد مس، غرض کیا، لا یرید الا ان یتعلم او یعلمہ خیرا، کہین آسس نہ انٹینشن، کہین آسس نہ غرض، کہین آسس نہ مقصد سوائے ز مقصد، لا یرید الا ان یتعلم او یعلمہ خیرا، یا آسس مقصد بہچ خیر، یا آسس مقصد بہچناو خیر، یہ چھ مقصد سون۔ خیر چھ سوری قرآن پاک، خیر چھ سوری سیرت رسول اکرم صلی اللہ علیہ وسلم، الباد اس پڑھن محمد رسول اللہ صلی اللہ علیہ وسلم، تم کیا اس فرماون خطب وز، فإن خیر الحدیث کتاب اللہ، مسلمانو کتھو منچو بہترین کت یس قرآن مجیدن کر بیان، مسلمانو وطو منچو بہترین وقت یس وقت کر بیان، محمد رسول اللہ صلی اللہ علیہ وسلم، یہ چھ سون مقصد۔ اس بوزو قرآن مجید، اس بوزو فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، یلیس یہ بوزو، یلیس یہ ہچو، یلیس یہ ہچناو، رب کے دی انام، پروردگار یہ جماعت اس کر انام آتا، اس کر پنن خوشخبری آتا، اس کر پنن بشارت آتا، اس کر پنن رحمت آتا، آمین یا رب العالمین۔ اجر کے دی رب، خوشخبری بودناون وول محمد الرسول اللہ
صلی اللہ علیہ وسلم یت مولانا انورن چون ساری پڑھو رحمت اللہ دپنان چ گفت سیدو دنیا و دین بدرن کے مسلمان کارہن کے مسلمان کنزر کے مسلمان ٹنگمر گین مسلمان آنچ گفت سیدو دنیا و دین بود آہا ارشاد رب العالمین یل ونن وول ونی صحیح سند دبی چھ درومت دبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سے پتہ یہ کیا چھ بود آہا ارشاد رب العالمین حدیث تشی بنیادی پیغام رب حدیث تشی بنیادی وحی رب مگر چھ از دبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کیا جو سورہ نجم سندر کو ربن بیان وما ينطق عن الہوا ان ہوا الا وحی یوحا یہ زبان مبارک چھن کہین تو تام دینس متعلق کرن بیان یو تام وحی شو سوزن پروردگار یت کلیات سعدی اس مزون سعدی رحمت اللہ علیہ تو تجمین گبریات بزرگ تھا بنیات سعدین کیا ہو ابن مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل رسول اللہ صلی اللہ علیہ وسلم یست فرمان کر بیان چاہے بروہ ونک چاہے پت ونک یہ کر ونک مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل مگر جبرائیل اشی ہم نہ گفتے تا نہ گفتے کردگار یہ زبان مبارک چھے والا یہ زبان مبارک کا سند چھ بکھچ مسکیں رب کائنات بے کن زبان چھا سند لڑائی بغیر جھگڑ بغیر بے کن زبان چھا سند سند کا زبان مبارک محمد رسول اللہ صلی اللہ علیہ وسلم یمو امی زبان مبارک یم فرمان مبارک درائی تم یمو لکھ تمن چھ ونن شرعی ٹرمینالوجی اندر کاتبین وحی کیا چھ ونن کاتبین وحی یعنی وحی لکھن وول یمن من چھ اخنا عبداللہ بن عمر ابن العاص رضی اللہ تعالی عبداللہ بن عمر ابن العاص رضی اللہ تعالی عنہ کرن بیان فرماون بو سست سوری لکھن یہ بودن سوز زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم میں سم کے یار دو شفیق رفیق تمو کیا ون میں اتکتب کل شیء ما سمعته من رسول اللہ کیا اوسس میں سمکھے یار دوس تمو کیا ونم دبک چشکا تی سوری لکھ یہ نیرن چو از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم وش مشور کر دیتی ہے فرموس و رسول اللہ صلی اللہ علیہ وسلم پھر رضا والغضب من شاسن خوش من شاسن ہنا پیغمبر کریم صلی اللہ علیہ وسلم نارز سو چھو خوشی اندر تے لکھن سو چھو گمی اندر تے لکھن یم سات بشوشت آسن یم سات گم آسن سو چھو تم سات تے لکھن یہ نیرن از دبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سری ایجو پڑھت درود ایجو پڑھت اگر نو درود پڑھو نامی مبارک بوزت ماہ رمضان چھین وول چھنا ین وول یت سر سی جماعت اسوات نائن ماہ رمضان استا ایس کر نائن پر وردگار ماہ رمضان اس قدر اس نشتائن ماہ رمضان اس رئیس آمین یا رب العالمین خود بہر شاسم ترپوئی کس پوئی
ترٛیمِس پٲیِس پٮ۪ٹھ اوس خۄطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم. اکہِ دۄہ آیہِ خۄطبہٕ دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم. گۄڈنِکِس پٲیِس پٮ۪ٹھ یُتھُے پَنُن پایہِ مُبارک ٹھہرووُکھ، ژےٚ چھو پَتہ کیٛاہ فرمووُکھ؟ فَقُلْتُ آمیٖن. دوٚیمِس پٲیِس پٮ۪ٹھ ییٚلہِ پَنُن پایہِ مُبارک ٹھہرووُکھ، آمیٖن. ترٛیٚیِمِس پٲیِس پٮ۪ٹھ ییٚلہِ پایہِ مُبارک ٹھہرووُکھ، فَقُلْتُ آمیٖن. خۄطبہٕ پوٚرُکھ، نٮ۪ماز پَرنٲوُکھ، مجلِس گٔے برخاس، صحاب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آز اوس معموٗلَس خلاف. اَمہِ برونٛہہ ییٚلہِ تُہۍ خۄطبہٕ دِنہِ ٲسوٕ یِوان، تُہۍ ٲسوٕ نہٕ گۄڈنِکِس پٲیِس پٮ۪ٹھ پایے مُبارک ٹھہراونہٕ پَتہٕ آمیٖن کَران، نہ دوٚیمِس پٲیِس پٮ۪ٹھ نہ ترٛیٚیِمِس پٲیِس پٮ۪ٹھ. آز کیازِ کوٚروٕ تۄہہِ آمیٖن؟ فرموُکھ جبریٖل علیہ الصلوۃ والسلام اوس کَران دُعا، آمیٖن اوس کَران محمد رسول اللہ صلی اللہ علیہ وسلم. ترٛیو دُعاو منٛز اوس اکھ دُعا، ییٚمِس نِش میٲنۍ ذِکِر یی کَرنہٕ، ییٚمِس نِش میون نامہِ مُبارک یی ہن، فلم یُسلی علیہ، پَتہٕ سوز نہٕ اَسہِ پٮ۪ٹھ دروٗد. بد دُعا کوٚرُس جبریٖلن، دب لٔگنَس نستہِ ٲسنَس رب، دب لٔگنَس نستہِ ٲسنَس رب، ییٚمِس نِش تذکر یی کرنہٕ، ییٚمِس نِش نامہِ مُبارک یی ہن، محمد رسول اللہ صلی اللہ علیہ وسلم. پتہٕ پرنہٕ دروٗد برزاتِ مقدس محمد رسول اللہ صلی اللہ علیہ. أسۍ دوٗرٲیِکھ پانہٕ ؤنۍ، کٔمِس تام ووٚنُکھ یِم چھِنہٕ دروٗدٕے پَران، ووٚنُکھ نہ؟ أسۍ دوٗرٲیِکھ پانہٕ ؤنۍ، دوٚپُکھ یِم چھِنہٕ ذِکری کَران، دوٚپُکھ یِم چھِنہٕ دروٗدٕے پَران، دوٚپُکھ یِم چھِنہٕ اولیاءِ کِرامَن ماننٕے، حتا بدرَن کہِ مُسلمانا، قرآنِ مجیٖد پَر، سورہ حجرات کھول، قرآنِ مجیٖد چھِ وَنان یا ایُہا الذین آمنوا، أے تِمو لوٗکو یِمو کیٛاہ چھُ ووٚنمُت ایمان، اِن جاءکم فاسقٌ بنبأٍ فتبینوا. ییٚلہِ ژےٚ نِش آسہِ یِوان پھٲسہِ کانٛہہ کَتھ ہٮ۪تھ، دَپی ہُہ چھُ بد اعتقاد، دَپی یہِ چھُ دروٗدَس مُنکِر، دَپی یہِ چھُ ذِکرِ مُنکِر، دَپی یہِ چھُ اولیاءِ کِرامَن مُنکِر، اَکھ اِلزام تہٕ بیٛاکھ اِلزام لَگایہِ، غرض آسٮ۪س مُسلمانَن گوٚژھ گژھُن اِتحاد تہٕ اِتفاق، گوٚژھ نہٕ مُسلمانَن روزُن قایِم دایِم. یِم گٔژھ نہٕ أکِس اکھ سلام کَرٕنۍ، یِم گٔژھ نہٕ أکِس اکھ خیر خواہ بَنٕنۍ، یِم گٔژھ نہٕ أکِس اکھ بِہی خواہ بَنٕنۍ، یِم گٔژھ نہٕ أکِس اکھ غم خار بَنٕنۍ، یِم گٔژھ نہٕ أکِس اکھ شفیٖق بَنٕنۍ. ژٕ کیاہ کَرکھ؟ ژٕ رٔٹ زِ نٲش مٔشٹوٗیِتھ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کَتھ، ییٚلہِ کَتھ وَنان وول آسہِ کَتھ وَنان، اگر باسہِ یہِ چھُ مُسلمانَن شیٖرات بِکھراوان، یہِ چھُ مُسلمانَن تِتر تہٕ بِتر کَران، ژٕ ٲسۍ کَران تحقیٖق، ژٕ ٲسۍ کَران پَتہٕ ٲسۍ وٕچھان. اَمے چھا پوٚزٕے؟ اگر کانٛہہ دروٗدَس آسہِ مُنکِر، مےٚ چھُنہٕ کٕہٕنۍ حقَق بدرَن کِس مُسلمان سُنٛد، بادے آسہِ مےٚ خٕلاف لٮ۪کھ ژٲرمٕژ، بادے آسہِ مےٚ خٕلاف بدرَتھ ووٚنمُت، أمۍ آسہِ کٲنٛسہِ اہلِ حدیٖث پنٛنِس پانَس وَنَن وٲلِس کُنہِ ساتہٕ تیزَر تہِ کوٚرمُت، مےٚ چھُ ایٖمان ژےٚ کَری معاف رۄب، ژےٚ دِی اَجِر تَتھ رۄب، کیٛازِ ژےٚ چھُے وَننہٕ آمُت یِم چھِ دروٗدَس مُنکِر، یِم چھِ ذِکرِ مُنکِر، یِم چھِ اولیاءِ کِرامَن مُنکِر، ژٕ اوسُکھ اَسہِ بے دیٖن زٲنِتھ لٮ۪کھ ژارَن، ژٕ اوسُکھ اَسہِ دروٗدَس مُنکِر زٲنِتھ لٮ۪کھ ژارَن، چٲنۍ لٮ۪کھ چھَنہٕ اَسہِ ہَتَکھ کیٚنٛہہ، نہ کَری ژےٚ رۄب تَتھ پٮ۪ٹھ اِتابو عذاب، ژےٚ کَری معاف پَروَردِگار، ژےٚ دِی اَجر ثواب پَروَردِگار. مگر آز اگر ژےٚ بوٗزُتھ ییٚمہِ جماعتُک مَنہج چھُ، ییٚمہِ اہلِ حدیٖث جماعتُک مَنہج چھُ، ییٚمِس نِش نامہِ مُبارک یی ہَنہٕ، اگر نہٕ پوٚرُن صلی اللہ علیہ وسلم، اکھ چھُس بد دعا، بیٚیہِ دیُت بخیٖل قرار، سُہ خرچٲیتن دہ ساس رٮ۪تَس، وُہ ساس رٮ۪تَس، مگر بخیٖل دیُت قرار محمد رسول اللہ صلی اللہ علیہ وسلم. عبداللہ بن عمر ابن اللہ، سٲری پٔرِو رضی اللہ تعالیٰ، ژٕ چھُکھ پرٛٮ۪تھ کانٛہہ چیٖز لیکھان، یہِ نیرُن چھُ اَز زُبانہِ دُرفِشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. رسول اللہ صلی اللہ علیہ وسلم چھِ منٛدٕ آسان ناراض، منٛدٕ آسان خۄش، دوٚپُن مےٚ ترٛوو لیکھُن،
مگر بہ گوس بے قرار مصلحت آس در دربار محمد الرسول اللہ صلی اللہ علیہ وسلم عرض کرم یا رسول اللہ صلی اللہ علیہ وسلم یہ کینچہ بتوند زبانو سس بودان بوسس دی سوری کرن رقم مگر آزم کے میں یار دو شبیگ ربیگم خور تیمون میں یت پوٹ کات میں آز لکو لیکن یا رسول اللہ صلی اللہ علیہ وسلم بکیاز کر مسئلہ چھنا جواب چھاڑ فرماز اکتب لکھتے جا لکھتے جا لکھتے جا فوالذی بید لا یخرج منہ الا لاق قسم چمتے من ذات مبارک سن یم سندس دست مبارک سندر جان مقدس محمد الرسول اللہ صلی اللہ علیہ وسلم یم دبان مبارک چن کی نیرن سوائے حق یہ زبان مبارک یلتوا اوز پرن تبلیغ کرن گفتگو کرن یہ زبان مبارک آش شرب جد من پروردگارن ایم زبان مبارک چن حق بغیر کہیں نیران اویون مولانا انور شپیانی سری پڑی رحمت اللہ دبنا چی ثابت شد باخبار رسول اچھو محبت کیا گو اچھو شوق کیا گو دبنا چی ثابت شد باخبار رسول بادلو جہنم کنم آرا رسول یل بودن آسک یا سچ درومت یہ خبر یہ اطلاع یہ فرمان نبی رحمت صلی اللہ علیہ وسلم اسن زبان پن چشم ذکرن قربان پنن دل ذکرن قربان پنن وجود ذکرن قربان یل ونن ولا سی ونن قال رسول اللہ صلی اللہ علیہ وسلم گبرمین عزیزمین یہ زبان مبارک چوانن من خرج من البیت الی المسجد یس صبح پہ یس پیشن یس دگر یس شام یس دہل یس روتل درو پن گھر مسجد کن ام خطر لا یرید الا ان یتعلم او یعلمه خیرا مقصد چھ بہچ خور بہچنا و خور اجر کیا دیس یہ مین بزرگ کھڑا یہ مین گبر کھڑا مبارک یہ ہندس جذبس اجر کیا دی پروردگار پتھر بہن والن کھڑا بودن والن کیا دی اجر پروردگار فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم قان له اجر کا اجر حاج المحرم یہ من انسان یم خور ہچن ول خور ہچنا ون ہندس نام اعمال اس لکھ ایکس احرام گن مت سوئے سب نس حجز برابر ثواب ہوئے سب یل احرام گنڈت آسن اوٹ ذل حجہ چس احرام گنڈن برابر تروہ ذل حجہ ہستاف یس تمی ثواب سو ثواب چھ اجر چھ چونس تمی اسلام اعمال اس لکھن ذات پاک حضرت اللہ جل شانہ جل ذکرہ ہوں امیس حاج قبول تمیس کیا ثواب گبرمین بدرنک مسلمان تمس کیا ثواب فرموک من حج فلم یرفس ولم یفسق یم حج کر نہ کرن کن قسم بد کلمی نہ کرن فسق فجور رجا کا یوم ولدته ام واپس آو ہوئے سب یل حج کر اس پروردگارن قبول واپس آو تیتھ زن امی دو پن ماج زامت یہ اجر چھ دیون پروردگار یم سات کی ہچن کی ہچنا انچ مجلس چھ کرن منعقد یل اس پنن پان چھ دیون ہچن والن اندر پیش کرت ہچنا ون والن اندر پیش کرت یہ اجر چھ ژت ضرورت تہ مت ضرورت چھنا اجر ضرورت کیا دے ربن کر بیان فرماون لقد خلقنا الانسان فی احسن تقویم یہ انسان کور میں رتس ڈانچس مز پیدا بہترین باڈی سٹرکچر کور میں ساتا یہ بنو میں پن تخلیق شاہکار تمام مخلوقات یم دنیا سندر چھ یمن مز بنو میں افضل المخلوق یمن مز بنو میں اشرف المخلوق کس بنو انسان
أمس كر مي سشكل صورة عطا يات ربنا ون ولقد كرمنا بني آدم وحملناهم بالبر والبحر ورزقناهم من الطيبات سورة بني إسرائيل كي حوال مي بنو تمام أولاد آدم عزت ول توي شو عزت ول أشي عزت ول أشي أونريبل تو ريسبكتيبل كي هايزي أشي أولاد آدم ومز رب دبن يم تي أولاد آدم تم كرهن چا ودل چا سفيد چا عربك چا عجمك چا غامك چا قصبك چا زمیندار چا نانگار چا تاجر چا مزور چا ولقد کرمنا بني آدم بتحقیق دیت اس اکرام عزت احترام اولاد آدم اس یہ بنو اس احترام بول آنریبل تو ریسپیکٹیبل شکل تو صورت تی کرز بہترین عطا اللہ اکبر ثم رددناه اسفل مگر اگر نہ تو گز زینن اگر نہ تو گز کماون یہ اجتماع اگر نہ تو گز ہچن اگر نہ تو گز ہچناون اگر نہ تو گز زینن اگر نہ تو گز کماون اگر نہ تو گز پنس ات احترام اس روش کرن ثم رددناه اسفل ساری خود نچلا طبقہ سندر کر از داخل پروردگار یا جماعت از دین نجات یہ تھا جائے میلے تتھی گبرو میں گئے اس مشرف گبرو شور میں لوگیو ہرکن تیشی جائے کہہ دے اگر تو شور لوگیو اگر میں مشرف گو بڑل موزونش بید اوقاتن اندر حکمین کات پت کمزور اسی پت روشو توی پت گیس توی ملال مولوی صبر وین مکمل کات کیا کہہ دے شور سچ مولوی سبس عالم سبس امام سبس کرت گسن کمزور موضوع گسن اوڑ یوڑ لہذا یہ تجائی میلی تتھی تھا ان تشریف رب کریو خیر و آفیت سندر جائے ماہی رمضان چھین وول چھنا ماہی رمضان اس منچ آخرات ان انزلناہ فی لیلت وما ادراک ما لیلت بخاری شریف چھ کھولیں کیا چھ کھولیں بخاری شریف اس اندر چھ فرماون رسول اللہ صلی اللہ علیہ وسلم انی خرجت لأخبرکم بلیلت القدر بدرائی آستوئی ونی لیلت القدر کار چھ یہ کس فرماون رسول اللہ صلی اللہ علیہ وسلم بدرائی آست ونی مسلمان لیلت القدر کار چھ اقوشا ترووشا پنچشا ستووشا کنترشا فتلاها فلان وفلان من المسلمين ز مسلمان اس پانوین شور کرن ز مسلمان اس پانوین جگڑ کرن ز مسلمان اس پانوین تیز تیز کلام کرن بدرایا استوی ونی می آیا ون اقوشا ترووشا پنچشا ستووشا کنترشا بدرایا استوی ونی مگر یل دویو مسلمانو لوگ شور یہ علمی آو میانی حفظ مبارک مزنین اللہ اکبر شور سید چو گسن مشرب شور سید کیا چو گسن لہذا چوسیو بوان ون چھوڑ جون یہ شب قدر اکووہ میراز ترووہ میراز پنچوہ میراز ستووہ میراز کنتروہ میراز ون ایسا کرزو پانون پان کم از کم پانچن راچن منز شب بیدار پیش کیا کریو پیش شب بیدار اویل اقری اشروز داخل گسن کیا شو حدیث اس مضایت شد میدر ہو دلتا اس گندن حل اس گندن کمر بستا اس گسن محمد الرسول اللہ صلی اللہ علیہ وسلم احیاء لیلہ راچن مندوش رودن بیدار و ایکز اہلہ پنیس آیال استیوز بیدار تھاون اقری عشر اسمن محمد الرسول اللہ صلی اللہ علیہ وسلم گبر مین عزیز مین شفیق مین یار مین لہذا تھاون توی خیال ثم رددناہ اسفل سافل اگر نیمس انسان استو کماؤن امس کر ساروی خود نچلا تب قسمنز داخل پروردگار رب یا جماعت اس نجات مگر اکی جماعت دی نجات رب اللہ الذین آمنوا وعملوا الصالحات یہ ملکو ایمان بے کر ایک اعمال فلہم اجر غیر ممنون یہ ملکن چو اجر سو اجر یوس نہ ختم گتن وول انلیمیٹڈ انلیمیٹڈ اجر نہ ختم گتن وول اجر دی اللہ تعالی یم یت کمیت آس تھومت یہ اجر چھ ضرورت چھنا ضرورت یہ اجر چھ ژے تہ ضرورت مے تہ ضرورت امی اجر خطر اوس کائنات اندر محمد الرسول اللہ صلی اللہ علیہ وسلم محنت کرن کوتا محنت مسند احمد کھل جو
عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ فرما ونی البدر لڑنے درائے بدر سنندو اس مسلمان ہتھ سوارے کس سوارے ترہ تروہ اس مسلمان مجاہد ترہ سدہ اس یا ترہ کنہ اس ترین ترین مسلمان اس اکھ سوار مقدر سندر ترین ترین سوار ترین ترین سوار اس اکھ سوار ببرمین تھے جو یاد یت سوار ستاو کائنات شاہ سوار محمد الرسول اللہ صلی اللہ علیہ وسلم ات سوار ستیز بیز سوار اکھوز ابو لبابا بیوز حضرت علی رضی اللہ عنہما چونکہ سوار پیٹ چھو اکھ مسلمان کھسن سچو پانن سوار مکلاون تو بون وسن پت چھو بے اکھ سوار کھسن یم چھ عظیم سوار ست ابو لبابا حضرت علی رضی اللہ تعالی عنہ یمو وچھ اسہ چھ کائنات شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم یم دشوی بچ یمو ون نحن نمشی انکا اس دشوی پکو تہند بدل پید تو روزو ہمیں سوار پٹ سوار یا رسول اللہ صلی اللہ علیہ وسلم اگر جواب تر فکری مینس مسلمان بویس یشوار یہن مسلن حل مگر تو تر جو فکری پنس پانس لڑائی تو جگڑ بغیر اش سری نم تماز پانوین چھنا مسلمان اش پانوین شفیق تو رفیق اش پانوین غم خار کیا جی ایسا ون لا تدخلون الجنة حتى تؤمنون حتی بدرن کی مسلمانا کارہم کی مسلمانا جنت چھیا ضرورت کین دین جنت ایمان بغیر پروردگار مگر ایمان چھ نہ تو تا یاد اس تھے ولا تؤمنو حتا تحابو ایمان چھ نہ تو تا یو تام پانوین آسین محبت اللہ اکبر اگر نفرت اسی پانوین اگر اہل حدیث اس حنفی بویس نفرت اد چھس ریش اد چھس کلس پہ ٹوپ اد چھس گڑو ہر یزار ایمان چھس نہ کامل کیں ایمان چھس نہ مکمل کیں اگر حنفی بویس اس اہل حدیث بویس نفرت اد چھس ریش اد چھ برونٹ میں صفس پڑھن نماز اسلام چھس دپن ایمان چھ نہ برابر یوتام نہ پانوین اسو محبت کرن یہ سا چی مسلم شریف حدیث کتاب الایمان اسمس کتاب ال کیا چی فرمان ولا تؤمنو حتی تحابو ایمان چین تو تام یو تام پانوین ایسی محبت من چی ونن محمد رسول اللہ صلی اللہ علیہ وسلم والبدی میں نسک محبت کت پوڑ بڑی محبت کت پوڑ بڑی فیس بک اس پٹ کریو اکیس اکرٹسزم تمہیں سی بڑھا تیزے پٹ بڑھا یہ پیوڑ کریو ان استعمال اکیس اکوالیو دستار تمہیں سی بڑھا آج شی یک پیڑ اس پٹی مولوی ایون یہ میں کس اک حکم کفر دیون بند کریو یہ سلسل ایمن میڈیا والن شی میں ان گزاری شاٹ کل پوزی ان کرن پتہ جو ان پالاون یا تو امت شوال رڈی زخم مزید زخم دیوس کنترن سیکنڈن ہن چھو کڑن کلپ پتہ چھ یتنس مولوی صاحب آسن تمس چھ میچورٹی آسن کی سہ چھ ون امیچور آسن نوئی آسن کھوتمت سہ چھ پتہ وہور کرن یت جائے سہ چھ پتہ امتس شیراز بکھراون یت جائے مسلمانو یوتام نہ پان ون تھویو نم تماز محبت تو تام کامیاب گچھو نہ کامیاب گچھو نہ کیا کامران گچھو نہ کیا ام خود پلو لگ تو ام خود بنگل بنائی تو یم خود علی شان تننگ کر تو مسجدن کیا چھو نہ کامیاب اگر مسجدن تننگ آئیسی بات آئیسی مسجدن مز اکیسا خلاف یون سٹیج استعمال کرن کیا گچھو نہ کامیاب کامیاب گچھو تیلی یم سات اکیسا دیو عزت تو یکو ساری شان ریبل ترسپیکٹیبل کانچا تھی اکدر کانشا یہ سرٹیفکیٹ تو شک جانتی ہنفی بھائی شاہ سرٹیفکیٹ اہل دس بھائی شاہ سرٹیفکیٹ تبلیغی بھائی شاہ سرٹیفکیٹ فرماؤ کل بنی آدم خطاون و خیر الخاطئین التوابون پرت کا آدم سبن اولاد چھو خطا حضر آبدار چھو پرت کا
خطا حضرت چھو پرت کان ساری کریو توب در دربار حضرت اللہ جل جلالہ جل شانہ حساس بنیو یل مسجد المز عالم آسن یون تمن آسو ونن اچھی ایت اہل حدیث یتنی ایت ونک یم گئی بعد اعتقاد یتنی ایت ونک یم گئی کوڈ یتنی ایت ونک یم چھ دین نش نبر یتنی ونک یم چھ اہل سنہ والجماعت مز نبر اس ساری چھ اہل سنہ والجماعت چھنا سو کیا گو اہل سنہ والجماعت یم رسول صلی اللہ علیہ وسلم سندس طریقس پت پکر یم صحابن ہندس منہجس پت پت پکر اس من چھا کان یس کانسی صحابیہ شکرن انکار چھا کان اس من چھا کان یس کن سنت شکرن انکار اس ساری پرن پنن اسلافن رضی اللہ تعالی تمن پر ربن چکس گو سکریکس کانسی کرٹسزم چکس گو سکڑے ہن کان اسلام کے دائرہ مز نبر فاصل جائے چھن دنیا فاصل جائے چھ آخرت فاصل جائے چھ مگر محبت کریو پانے وین یہ محبت کم سید بڑھے اولا دلکم علا شیئر اذا فعلتمو تحاببتم کیا بوان ہونا تو اسو نسکو نسکو کچھ دیوان رسول اللہ صلی اللہ علیہ وسلم کیا بوان نہ تو اسا اطلاع کیا بوان نہ تو اسو نسکو کیا بوان نہ تو اسو چیز یل تو اسو کردار اپنایو تحاببتم تو ایدی پانے وین محبت ذات پاک حضرت اللہ جل شانہ افش السلام بینکم پانے وین ازو کرن ہن پی بایل اہل حدیث سای سمکن اہل حدیث بایل ہن پی بایل سای سمکن پانے وین کیا اسو کرن السلام علیکم ورحمت اللہ وبرکاتہ السلام علیکم ورحمت اللہ خاندرس پٹ چھوا تو پانے وین اکسی ترائمی بیہون کن دون ترائمین یلی رستن پٹ گو اتحاد مجید منز کیج گو نی اتحاد یل کباب کھنس منز گو اتحاد مسجد منز کیج گو نی اتحاد یل ہش کانٹس پٹ گو اتحاد مسجد منز کیج شن اتحاد یل زول کرنس منز گو اتحاد مسجد منز کیج شن اتحاد یل چورن کونٹلن گو اتحاد مسجد منز کیج شن خور رلاوت کیج شن رلاوت چور کونٹل جوتا دینن اجازت ہش کانٹس جوتا دینن اجازت نش کانٹس جوتا دینن اجازت مانزرات منز گیون واجنی سے گیون والی انس دیتا دینن اجازت سوری اچھو یہ کرن اہل حدیث تی ہن پی تی یل تم ساتھ گو اہل حدیث رشتہ دار تا ہن پی رشتہ دار پانوان کنی مسجد منز کیا شو نفرت تھاون مسجد منز کیا شو ہن امت کرن تقسیم مسجد منز کیا شو نخور رلاون یہ کس مولوی شو ہن ہن پی اسی نا اہل حدیث اس پت نمازی اہل حدیث اسی نا ہن پی اس پت نمازی یہ کس شو ہن گنجائش لکھت اہل حدیث حسین حنفی اس پر نمازی گنجائش لکھت اہل حدیث اگر مولوی اس حنفی حسین پت کی نمازی گنجائش لکھت ایک سی چیز اس من چھ ون آمد اگر اللہ تعالی بچوین کان اس شرک تو کفر کرن تمس پتین نماز یو شرک کر تمس پتین نماز اگر شرک اس کن کرن اس من چھ شرک کرن کا اس ساری چھ اعلان کرن اشہدو ان لا الہ الا اللہ وحدہ لا شریک لہ اس ساری چھ اعلان کرن لکنو موتاکم لا الہ الا اللہ اس ساری چھ اعلان کرن نچ اولین من شریک کا نچ آخرین من شریک کا بزرگان دین گئی سانی کلک تاج مگر تمو ون کائنات اس اندر امیر کبیر اس ولن پنس رحمت اس من ساری پڑیو رحمت اللہ تم ون تری لیٹ کشیر مزید دبن چھو پدا مین دعوت کیا شو لیس لہو زدن ولا ندن ولا شبہن ولا شریک بسوانن امیر کبیر مون تم لیس لہو زدن ولا ندن ولا شبہن ولا شریک نچو مینس ربس زد مچو مینس ربس ند نچو مینس ربس کان شریک یہ کوئی ون امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ یون شیخ نور الدین سری پڑی رحمت اللہ دبن یم تھائی ست زمین اسمان کھنگئی بتس منگئی میں سوئی دی ادیل سروشم ہنگت منگئی اد قصب منگئی تو اد قسم دی یون شیخ نور الدین دبن سوئی ہو سوئی تو سوئی ہو
سی سوئی سوئی کرز ہے زو بزرگان دینن ہن تعلیم سوئی او سوئی سوئی ہوا سی سوئی سوئی کرز ہے زو سوئی ہا ساری اندیش کاسی وازو پایس پتو سوئی ہا ساری اندیش کاسی وازو پایس پتو اولیاء کرام سردار شیخ عبد القادر جیلانی رحمت اللہ علیہ وائی لڑائی بغیر جھگڑے بغیر اگر پڑھن ول تہ ہچن ول آسا یس تم سن معرفت العرا کتاب یتنا چھ گنیت طالبین کاشر چھ ونن گنیت طالبین اصل پرونون سیشن چھ گنیت طالبین اتمن جی شیخ ونن شیخ عبد القادر جیلانی رحمت اللہ علیہ ابن جی معین الا اللہ معنی تی پڑھ تو بدن کے مسلمانوں کارہم کے مسلمانوں اسلام آباد کے مسلمانوں بارہمولہ کے مسلمانوں معنی تی پڑھ تو لا معین الا اللہ ز چیز اپنے جی کامیاب گچھ گڈنک چیز اعتقاد لا معین الا اللہ کہن چھن مددگار سوائے ذات پاک حضرت اللہ ولا دلیل الا رسول اللہ کون کھت چھن حجت سوائے محمد رسول اللہ صلی اللہ علیہ وسلم یم ز چیز اپنے جی سواری چھ ترین ترین اکوئے یت سواری سد کائنات شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم کیا ات سچ ابو لبابہ تو حضرت علی سری پڑیو رضی اللہ تعالی یمو کیا ون نحنو نمشیان کا اس کرن پنن محبت برداشت اس کرن پنن احترام برداشت تو ایسو پیدل تو ایسا سو سواری پٹھ یا رسول اللہ صلی اللہ علیہ وسلم لہذا پکو اسی پیدل تو پہ کیوں ز جواب دیتے حق تو ایتھا جو گوبر میں نہیں آتھ تو چھو پڑھ مت لکھ مت تو تھو یا گڈنک جواب فرمو قال ما انتما باقوى مني اے میں احترام کرن والو اے میں یہ کلام ونن والو تو یہ بھی سوار پٹھ اس پکو پیدل مگر گوبر مین عزیز مین بوزن کلام فرمو ما انتما باقوى مني تو از چھن میان کھ طاقت ور یل تو پیدل پکنک طاقت پیدل پک محمد رسول اللہ صلی اللہ علیہ وسلم یہ بوجھو تے مگر دویم جواب تے بوجھو مگر بوجھو غور آسان فرمخ ولانا اغنا عن الاجر منکما بمحمد صلی اللہ علیہ وسلم گبرو متا کرتو شور میانو گبرو متا کرتو میانو عزیزو شور بوزتو یہ کلام زندگی بدل انشاءاللہ سانن گنہن کر مغفرت پروردگار سانن بن کر پرد پوشی پروردگار از دیئے مجلس یوند اجر و ثواب پروردگار بے اولادن سوز اولاد صالح پروردگار بے مارن کر شفا پروردگار بے مارن کر شفا پروردگار قرض دارن ہندس قرضس کر نخوت پروردگار لاچارن کا سے لاچاری پروردگار بے بسن کا سے بے بسی پروردگار بیمار ست کر اندر من مرزن اندری شفا نبر من مرزن نبری شفا کوڑی مالن کر پرد پوشی پروردگار بے روزگارن کر روت روزگار عطا پروردگار قرض دارن والے قرض نخ پروردگار آمین یا رب العالمین فرمو نخ تو شو میون احترام تو شو میون ادب تو گس نو برداشت پیدل اس پکن محمد رسول اللہ صلی اللہ علیہ وسلم مگر ولعنا بمحمد صلی اللہ علیہ چھس نہ بے نیاز
کلام بوزو چھسن بے نیاز چھسن بے نیاز توی دون مقابل اجر نش یل توی اجر ضرورت یل توی مزور ضرورت اجر زین نعمت محمد رسول اللہ صلی اللہ علیہ وسلم یل اجر توی ضرورت یل عمل توی ضرورت عمل کر نعمت محمد رسول اللہ صلی اللہ علیہ وسلم یل پیدل پکن سویت تونجس نامی عمالس اجر یہ لکھنا پیدل پکن خطر چھو تیار محمد رسول اللہ صلی اللہ علیہ وسلم میں چھو اجر ضرورت میں چھو ثواب ضرورت اوے اس قیام اللیل تیوت طویل کرن تیوت زیوٹ کرن زشراوی اگو مغیر بن شعبہ بے گئی چون تمین موج عائشہ صدیقہ رضی اللہ تعالی عنہا و رضی اللہ تعالی عنہ فرماونا روت کیوتوس تیوت طویل قیام مبارک کرن روت کیوتوس تیوت طویل رکوع مبارک کرن روت کیوتوس تیوت زیوٹ سجدے مبارک کرن اخ اسو تہ بودمت پائے مبارکن ہوس ورمی مبارک کھسن محمد رسول اللہ صلی اللہ علیہ وسلم دبر مین تھا ونی یاد مسلم شریف اندر ہے کتھس مسلم شریف اندر اوے چھ ون یون اک دو پڑک قیام اللیل تکبیر تحریمہ کرک سنا پڑک تعوذ پڑک تسمیہ پڑک سورہ فاتحہ پڑک سورہ فاتحہ پتلوک سورہ آل عمران پڑن محمد رسول اللہ صلی اللہ علیہ وسلم راوی کرن بیان اس گو خیال سورہ آل عمران مکلائن تو پت وسن رکوس سورہ آل عمران مکلو کے وتن رکوس ام پت لوگ سورہ بقرہ پڑن اللہ اکبر کچو فکر تارن مسئلہ دراو امی مطلب گو اگر کن سات ترتیب اس مز اوڑ یوڑ گچ نماز پیونا اثر کیا ترتیب چھ بہتر ترتیب چھ بہتر ترتیب چھ بہتر مگر اگر کن سات گچ مولوی سبس ترتیب اس مز اوڑ یوڑ سبحان اللہ گس نپت کین وانن سجدہ ساو چھن مولوی سبس دن نماز آئے کیا زی نماز چھ پڑمت گوڑ پڑمت سورہ آل عمران پت پڑمت سورہ بقرہ محمد رسول صلی اللہ علیہ وسلم اللہ اکبر اللہ اکبر امت گو رکوع مبارک ماہ رمضان چین گول ون آسن لڑائی مولوی صاحبن زیوٹھا چھو پڑھن ہے مولوی صاحب چھوٹ چھوٹ پڑھا اس پٹ پڑھا علم ترا پٹ پڑھو علم ترا پٹ پڑھوا علم ترا پٹ پڑھوا ہے مت سا پڑھ تو علم ترا پٹ ہے قرآن پڑھ تو زیادہ زیادہ ہے ماہ رمضان شو قرآن پڑھ مزیاد محمد رسول اللہ صلی اللہ علیہ وسلم یا چناوی شہر القرآن یا چناوی شہر اخو اس پانتی کرن تلاوت بے اس پریترات اندر جبریل یون سمکھنے جبریل یون ملاقات اس کے مسمین اس دل کس قرار میانن چشمن ہندی شہجار محمد رسول اللہ صلی اللہ علیہ وسلم کم خطر جبریل و سمکھنے ون اللہ اکبر کن ترہن راتن یا ترہن راتن یل ماہ رمضان یا ترہن دونوں ترہن راتن اس ملاقات سیون یل کن ترہن دونوں دیا کن ترہن راتن اس ملاقات سیون کم خطر اخذ دوالی تی تلاوت کرن بے اس اگردان یون کرن جبریل سی حضری اندر عدبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ تراوی پڑھو شوق سون لڑائی بغیر کسی کو اجازت نہیں ہے اوت پڑھن وہ پڑھن جس کو جس چیز کا علم ہے وہ اس کو پڑھنے دو دوتر پڑھن سجی پڑھن کا کون سے علم چھن اجازت سوانی یہ وانت تیچھو کون سے علم چھن اجازت وہ پڑھن اوت پڑھن دوتر پڑھن دوتا جی پڑھن یہ مسیوتا علم چھو پڑھن امام مالک خوزوانن دوتر پڑھن کمین پروائش اس پر چھن امت تقسیم کرے اس پر چھن امت شیراد بکھراؤن یوسی وانی سوچ امت تک بدخات دشمن سوچ امت تک بدخات دشمن مگر سود پوٹ پڑھو قرآن کیسا پڑھو سود پوٹ نماز چھ پڑھن رکو کریو برابر سجد کریو برابر قیام کریو برابر اگر نکریو اگر یت پوٹ پڑھو یت پوٹ پڑھو وہن منٹن مس
پندہن منٹن مز نہ رکو برابر نہ سجدہ نمازِ سۭتۍ کیا میلن اجر کیا میلن آز تھو نا مے موضوع یہ اجر اجر تو ثواب تھو نا موضوع نمازِ سۭتۍ کیا میلن اجر و ثواب کیا میلن اجر و ثواب کوتا اجر و ثواب میلن من حافظ علیہ کانت لہ نور و برہان و نجات یوم القیامہ یم نماز آسہِ رٲچھ کٔرمٕژ کیٛاہ آسیٚس کٔرمٕژ رٲچھ کِتھ پٲٹھۍ یِوان کرنہٕ رٲچھ کِتھ پٲٹھۍ یِوان کرنہٕ ترٛےٚ چیٖز تھٲیزیو یاد رٲچھ ترٛےٚ چیٖز تھٲیزیو یاد اکھ گوٚو وقتس پٮ۪ٹھ پرٕنۍ نٮ۪ماز کیٛاہ پرٕنۍ وقتس پٮ۪ٹھ نٮ۪ماز گوٚو اکھ دوٚیِم گوٚو تمہِ طٔریٖقہٕ پرٕنۍ نٮ۪ماز یُس طٔریٖقہٕ ہوو تہٕ بوو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ گوٚو تعدیٖلِ ارکان اعتدالس منٛز کرُن پرٛٮ۪تھ کانٛہہ رُکُن ادا اعتدالس منٛز کرُن پرٛٮ۪تھ کانٛہہ رُکُن نتہٕ پٔرۍزیو یاد بُخاری کِتاب العظم راوی چھُ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ لڑایہِ بغٲر تہٕ جگڑٕ بغٲر فتنہٕ بغٲر تہٕ فساد بغٲر دپان مسجد منٛز گوٚو دٲخل محمد رسول اللہ صلی اللہ علیہ وسلم یِمو تھوٚو تشریٖف فدخل الرجل بیٛاکھ شخص گوٚو دٲخل فصلی وُنہِ اوس فرضس وقت دہ مِنٹ پنٛداہ مِنٹ وُہ مِنٹ یہِ بیوٗٹھ سیوٚدُے کینٛہہ أمۍ پٔر زٕ رقٲژ نٮ۪ماز کیٛاہ پَزن تَتھ کیٛاہ وَنان تحیت المسجد کیٛاہ چھِس وَنان أمۍ پٔر تحیت المسجد ییٚلہِ تحیت المسجد پٔرٕن فصلی علی النبی صلی اللہ علیہ سلام پھِرن تہٕ اَمہِ پَتہٕ آو رسول اکرم صلی اللہ علیہ وسلم نزدیٖک السلام علیکم ورحمۃ اللہ وبرکاتہ فردہ جواب دِتُس رسول اللہ صلی اللہ علیہ وسلم وعلیکم السلام ورحمۃ اللہ مگر کَتھ ؤنۍ حظ فرماس ایرُج فصل فإنک لم تصل بدرنٕکۍ مُسلمان تھاوان یاد فرماس ایرُج فصل فإنک لم تصل واپَس گژھ نٮ۪ماز پَر نٮ۪مازٕے پٔرٕتھ نہٕ أمۍ چھِ پٔرمٕژ نٮ۪ماز اگر آز وَنو کٲنٛسہِ حالت روزِ نہ ٹھیٖک کِنہٕ خراب گژھن خراب گژھِ نہ اگر کٲنٛسہِ وَنو نٮ۪ماز پٔرِتھ ژےٚ پٔرٕتھ تہٕ نٮ۪مازٕے حالت گژھِ نہ ٹھیٖک کِنہٕ خراب وٕچھِو تَتہِ اوس ہیٚچھنُک شوق ییٚتہِ چھُنہٕ ہیٚچھنُک شوق ییٚتہِ چھُنہٕ ہیٚچھنُک شوق فرماس ایرُج فصلی فإنک لم تصل واپَس گژھ سا گوٚبرا نٮ۪ماز دۄہراو سا گوٚبرا نٮ۪مازٕے نہ سا پٔرِتھ گوٚبرا یہِ گوٚو دوٚیمہِ لَٹہِ پٔرٕن نٮ۪ماز بیٚیہِ آو سلام کٔرٕن جواب دیُتہِ حظ بیٚیہِ ووٚن حظ واپَس گژھ سا گوٚبرا نٮ۪ماز پَر سا نٮ۪ماز نٮ۪مازٕے پٔرٕتھ نہٕ پٔرٕن دوٚیمہِ لَٹہِ تہِ نٮ۪ماز آو تہٕ گوٚو ترٛیٚیمہِ لَٹہِ وۄنۍ نٮ۪مازِ منٛز دٲخل ییٚلہِ ترٛیٚیمہِ لَٹہِ تہِ پٔرٕن بیٚیہِ ووٚن حظ ایرُج فصل فإنک لم تصل واپَس گژھ نٮ۪ماز پَر نٮ۪مازٕے پٔرٕتھ نہٕ ییٚلہِ أمۍ ترٛیٚیمہِ لَٹہِ تہِ بوٗزِ فرمووُن یا رسول اللہ والذی بعثک بالحق قسم چھُم تٔمۍ سُنٛد ییٚمۍ ژٕ حق ہٮ۪تھ سوٗزُکھ ییٚمۍ ژٕ مےٚ حظ چھے یِژھٕے نٮ۪ماز تَگان فعلمنی تیٚلہِ ہیٚچھنٲیِو مےٚ کِتھ پٲٹھۍ چھِ نٮ۪ماز تیٚلہِ چھِ ہیٚچھنٲیِو مےٚ رسول اللہ صلی اللہ علیہ وسلم فرموس وَل بہٕ ہیٚچھناوَتھ کِتھ پٲٹھۍ آسہِ کَرَن تقبیٖرِ تحریٖمہ کِتھ پٲٹھۍ آسٮ۪کھ گُلۍ زٕ گَنڈَن کِتھ پٲٹھۍ آسٮ۪کھ قِرَت کَرَن کِتھ پٲٹھۍ آسٮ۪کھ رُکوٗع کَرَن کِتھ پٲٹھۍ آسٮ۪کھ رُکوٗع پٮ۪ٹھ کھڑا گژھان کِتھ پٲٹھۍ آسٮ۪کھ سجدٕ کَرَن ہیٚچھنو راوی کَرَن بیان أمِس کیٛازِ ووٚنُکھ یہِ اوس نہٕ رُکوٗع کَرَن برابر یہِ اوس نہٕ سجدٕ کَرَن برابر تُہۍ پٔرۍزیو حدیث مبارک بہٕ چھُس نہٕ وٕنہِ شیٹھٕ وُہُر مگر کینٛہہ چھِ شیٹھٕ وُہُر بہٕ تہِ چھُس بُجرَس کُن پَکان مگر وٕنہِ چھُس نہٕ شیٹھٕ وُہُر أمۍ آسہِ شیٹھَن ؤرۍیَن پٔرمٕژ نٮ۪ماز رسول چھُس فرماوان صلی اللہ علیہ وسلم شیٹھ ؤری نٮ۪ماز پٔرِتھ تہِ آسٮ۪س نہٕ اَکھ نٮ۪ماز تہِ قبوٗلٕے کٔرمٕژ پَروَردِگار زٕ ساس ژۄدہَس منٛز کھوٚت سہلاب رۄب دِیِن ییٚتہِ اور نجات نۄقصان کوٗتاہ گوٚو کَرورَن منٛز کَرورَن منٛز گوٚو نہ نۄقصان مگر کَمپَنسیٹ ہیوٚک کٔرِتھ بیٚیہِ آیہِ واپَس تٲجِر آیہِ پنٛنہِ پُزِشَن پٮ۪ٹھ زٔمیٖندار آیہِ پنٛنہِ پُزِشَن پٮ۪ٹھ واپَس ہیوٚک اَسہِ کَمپَنسیٹ کٔرِتھ وارٕ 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 گٔے أسۍ سٹیبٕل گٔے أسۍ سٹینٛڈ وِد آن گٔے أسۍ بیٚیہِ اِکنامِکٔلی ساوُنٛڈ گٔے أسۍ اِکنامِکٔلی ساوُنٛڈ مگر اگر کٲنٛسہِ نٮ۪ماز آسہِ پٔرمٕژ شیٹھَن ؤرِیَن پَتہٕ گژھِ پیشہٕ پَروَردِگار اَتہِ یِیَس وَننہٕ نٮ۪مازٕے چھَتھ نہٕ پٔرمٕژ یہِ کوٗتاہ بَدقٕسمَت چھُ دُبارٕ دی سا رۄب موقعہٕ أمِس کیٛازِ آسہِ شیٹھَن ؤرِیَن ہٕنٛز نٮ۪مازٕے گٔمٕژ قبوٗل زٕ لفظ چھِ یا آسہِ نہٕ أمۍ رُکوٗع کوٚرمُت برابر
یا اسلام سجده کرمت برابر آج پڑھو اس تراوی انشاءاللہ قیام اللیل کرو قیام اللیل اس نے کرن محمد رسول اللہ صلی اللہ علیہ وسلم قیام اللیل کرو مگر کت پٹ کرو الحمد تر فکر بہتر فکر ولدالین یہ پٹ پڑھو کنہ اس پڑھو الحمدللہ رب العالمین پت کرو وقف الرحمن الرحیم پت کرو وقف مالک یوم الدین پت کرو وقف ایاک نعبد و ایاک نستعین پت کرو وقف اگر نہ کرو ون زن مان مکان حدث بولی سا ونن چھ بمانی نہ بہ یہ کرن چھس بہ کرتی مگر یاد تھوئی دو نماز چھ میلن اجر و ثواب یم اپنی نماز آس روش کرمت مے ون روش کت پٹ چھ ون کرن ونم نہ امس کیا دیو رف کانت لہ نور قیام از دو چھ گائے ضرورت تت اس نے بیٹری کی بلب کی نہ اس موبائل سوئی ٹارج کر ہو سان تت چھ نور ضرورت چھ نہ نور ضرورت تم دو کمن اس نور یوم لا یخذ اللہ النبی والذین آمنوا ما سورہ تحریم چھنو سورہ تحریم یوم لا یخذ اللہ النبی والذین آمنوا ما سوش سدو یم دو عزت دی پنس نبی صلی اللہ علیہ وسلم اس پروردگار والذین آمنوا ما بیت ملکن یمو امن ستون ایمان نورهم یسعى بین ایدیہم و بی ایمانہم نورا سی پکن یمن ایمان والن دچھن کن تہ سوت بروٹ کن تہ سوت نورهم یسعى بین ایدیہم و بی ایمانہم با ایمان ناس نور دچھن کن تہ سوت بروٹ کن تہ سوت یقولون تم آسن دعا کرن یل تم نور وچھن گاش وچھن یا جماعتس تہ کرن یہ نور عطا سانن والدینن کرن نور عطا منن والن تہ بودن والن کرن نور عطا آمین یہ کمیک نور آس یا سی ایمانک نور یا سی اعمال صالحاتن ہن نور یا سی صدق خیراتک نور یا سی ذکر اذکارک نور یا سی اعمالن ہن نور بین ایدیہم و بی ایمانہم یقولون یم یل نور وچھن دو چھن تی بروٹ تیم کرن دعا ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر یم کرن دعا ربس ربنا ای سان پالنہار اتمم لنا نورنا یہ نور کرز سان خطر مکمل یت اڑوتے چھت گچھ یہ گژھ پوشن برابر یو تام سے جنتس اندر دگ جا ربنا اتمم لنا نورنا پروردگار سان خطر کرز سون نور مکمل وغفر لنا بے کرز اس با ایمانن پنس مغفرت اندر جا رب کرکھنا از اس مغفرت کرکھنا ونن والس مغفرت کرکھنا بودن والن مغفرت کرکھنا سانن والدینن مغفرت کرکھنا سانن اولادن مغفرت کرکھنا سانن بزرگن مغفرت کرکھنا سانن احباب و اقاربن مغفرت کرکھنا سانس اہل و عیالس مغفرت کرکھنا سانس ذریتس مغفرت یم گزرے مت بدرنک مسلمان تمن کر مغفرت یم مرد گزرے مت تمن کر مغفرت یم زن گزرے مت تمن کر مغفرت یم جوان گزرے مت تمن کر مغفرت پروردگار یم زانوک تمن کر مغفرت یم نہ زانوک تمن کر مغفرت یمن مول موج گزرے مت تمن کر مغفرت یمن یار دوست گزرے مت تمن کر مغفرت پروردگار ایل اسنک است کرز مغفرت آمین یا رب العالمین انک علی کل شیء قدیر تسوی شک نور پوشناون وول تسوی شک مغفرت کرن وول انک علی کل شیء قدیر پرت کن چیز پہ چھ طاقت تھاون صرف ذات پاک حضرت اللہ نماز سے دیو نور پروردگار و نجات بے دیو نجات پروردگار و برہان بے دیو سنت دلیل پروردگار سنت دلیل پروردگار یہ اترو چاسی نماز کر گئے اس کو مول اجر ثواب کر میل نماز فرمو صلو کما رائیتمونی اسلی ملتی تھے پٹ پڑک نماز
یتھ پٲٹھۍ نماز وٕچھِتھ پَران محمد الرسول اللہ صلی اللہ علیہ، یِتھ پٲٹھۍ تِمو پَرٕنۍ نماز، تِمو کوٚر یہِ تقبیٖر تحریٖمہ، دستہِ مُبارک ٲسی آسان رویہِ قبل، یِتھ پٲٹھۍ ٲسۍ آسان پَنٕنہِ انگُشتانہِ مُبارک نارمل پوزِشن اَندر، برابر ٲسۍ کران سٹریٹ ہیٚور کُن پَنٕنۍ دستہِ مُبارک برابر پھیکٮ۪ن تام یا کَنن تام، پَتہٕ ٲسۍ کران اللہ اکبر، پَتہٕ ٲسۍ تھاوان کھوورِس اَتھس کیٚتھ دٔچھُن دستہِ مُبارک، کر کِتھ پٲٹھۍ، اَتہِ چھُ آمُت لفظ زِرا، زِرا زِرا چھِ وَنان عربی پٲٹھۍ، یُس یہِ ٹِپ آف دِ فِنگر، ٹِپ آف دِ فِنگر، یۄس یہِ لانگ فِنگر، اِن ماے ہینڈ اِن یور ہینڈس، یۄس یہِ لانگ فِنگر اِن ماے ہینڈ اِن یور ہینڈس، یۄس یہِ زیٖٹھ انگٕچ ییٚمہِ کہِ ٹیٚنڈِ پٮ۪ٹھ برابر کھۄنوَٹس تام، اَتھ چھِ عربی پٲٹھۍ وَنان زیرا، کیاہ چھِس وَنان، یِتھ پٲٹھۍ تھٲیتَن اَتھٕ کانٛہہ، یِتھ پٲٹھۍ تھٲیتَن اَتھٕ کانٛہہ، یِتھ پٲٹھۍ تھٲیتَن اَتھٕ کانٛہہ، لڑٲے مہٕ ژُیِو، اگر پٔرِو لڑٲے ژَلہِ ہے، جگڑٕ ژَلہِ ہے، پوٚروٕے نہٕ، پوٚروٕے نہٕ، استحصٲلی عنصر چھُ استحصال کران، یوٚتام نہٕ پٔرِو، یوٚتام نہٕ ہیٚچھِو، بہٕ طالبہِ علم چھُس یو وَنان اختلاف ژَلنیو نہٕ، ہیٚچھِو پانہٕ، پٔرِو پانہٕ، علمایہِ کِرامن سۭتۍ تھٲیِو رٲبطہٕ مُستحکم تہٕ مضبوٗط، پانے مہٕ دِیِو فتوا، فیس بُک مولوی مہٕ بٔنِو کیٚنٛہہ، وٹس ایپ مولوی مہٕ بٔنِو کیٚنٛہہ، گوٗگل مولوی مہٕ بٔنِو کیٚنٛہہ، مہ بٔنِو گوٗگل مولوی، مہ بٔنِو فیس بُک مولوی، مہ بٔنِو وٹس ایپ مولوی، پَنٕنٮ۪ن أچھن ہُنٛد گاش چھُ پیٚوان تھکراوُن اگر کیٚنٛہہ ہیٚچھُن چھُ، پَنٕنٮ۪ن أچھن ہُنٛد گاش چھُ پیٚوان تھکراوُن اگر کیٚنٛہہ ہیٚچھُن چھُ، اَمہِ خٲطرٕ چھُ بَڑٕ بہادُر بَنُن، صُبح تہِ پَنُن صرف کَرُن، شام تہِ پَنُن صرف کَرُن، اَمہِ پَتہٕ ٲسۍ تھاوان پَنٕنہِ چشمانہِ مُبارک یَلہٕ، چشمانہِ مُبارک گژھن نہٕ بنٛد تھاونہِ، یہِ چھُ مقروٗحاتہِ نٮ۪مازن منٛز، پَتہٕ ٲسۍ کَنسنٹریٹ کَران پَنٕنہِ چشمانہِ مُبارک سجدٕ گاہَس کُن، سجدٕ گاہَس کُن، پَتہٕ ٲسۍ قیام کَران، یہِ بوٗزوٕ تۄہہِ، رکوٗع چھو پَتہ کِتھ پٲٹھۍ ٲسۍ کَران، راوی کَران بیان رکوٗع ٲسۍ انفرٲدی طور تیوٗتاہ زیوٗٹھ کَران ییٖتِس کالَس پَنٛژاہ آیات یِن تِلاوت کَرنہٕ، ساڑن سَتن ہَتن ؤرین کوٚر بدرن کی مُسلمانن، کارِ ہامِکۍ مُسلمانن، بہٕ چھُس ویٖرُک ویٖرِک مُسلمان، اسلام آبادٕکۍ مُسلمانن، ساڑن سَتن ہَتن ؤرین پوٚرُن ترٛیہِ ترٛےٚ لَٹہِ سُبحان ربی العظیم، سُبحان ربی العظیم، ترٛیہِ لَٹہِ پوٚرُن نہ، ہَتا پانٛژھِ لَٹہِ پَرتہٕ، سَتہِ لَٹہِ پَرتہٕ، نَیہِ لَٹہِ پَرتہٕ، کَہہِ لَٹہِ پَرتہٕ، کُنہِ ساتہٕ آسہٕ تہٕ پَرن سُبحُن قُدُّوسُن رَبُّ الْمَلَائِكَةِ وَالرُّوحِ، آسہٕ پَرَکھ ییٚلہِ سورہ نصر گوٚو نازل، اِذَا جَاءَ نَصْرُ اللَّهِ وَالْفَتْحُ وَرَأَيْتَ النَّاسَ يَدْخُلُونَ فِي دِينِ اللَّهِ أَفْوَاجًا فَسَبِّحْ بِحَمْدِ رَبِّكَ وَاسْتَغْفِرْهُ إِنَّهُ كَانَ تَوَّابًا، دس پر لڑائی بغٲر بخاری کتاب تفسیر، یِہوے موج چھِ راوی عایشہ رضی اللہ تعالیٰ، ییٚلہِ یہِ سورہ نصر گوٚو نٲدِل، ییٚلہِ سورہ نصر گوٚو، دَپان اَمہِ پَتہٕ اوس نہٕ کٕہٕنۍ رُکوٗع تہٕ کٕہٕنۍ سجدے مُبارک، میٲنِس دِل کِس قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ سورہ نصر گوٚو نٲزِل، اَمہِ پَتہٕ کیاہ ٲسۍ کران کٲم، اَمہِ پَتہٕ یُس تہِ رُکوٗع تہٕ سجدٕ ٲسۍ کران تَتھ منٛز ٲسۍ ضروٗر پَرُن سُبحانک اللہم ربنا وبحمدک اللہم اغفر لی، سُبحانک اللہم ربنا وبحمدک اللہم اغفر لی، کاش أسۍ تہِ آسہٕ ہاو پَران وٲلۍ، پَتہٕ ٲسۍ کران سجدے مُبارک، سجدے مُبارک کوٗتاہ زیوٗٹھ اوس آسان، گوٚبرا یادَس تھٲیزِ سجدے مُبارک کوٗتاہ زیوٗٹھ ٲس آسان، عایشہ فرماوان بہٕ ٲسٕس آسان بِستَرِ مُبارکَس اَندَر، بہٕ ٲسٕس ہَنا لیٹٕے پَہَم وۄتھان، سٲنۍ پٲٹھۍ نہٕ ٲٹھِ بَجہِ میٛٲنۍ پٲٹھۍ، یعنی رسول اللہ صلی اللہ علیہ وسلم ٲسۍ واریاہ طویل قیام کَران، بہٕ تہِ ٲسٕس رٲژ ہٕنٛدِس ترٛیٚیمِس حِصَس منٛز وۄتھان، مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ برٛونٛہٕے پَنٕنۍ ذاتِ مُبارک کَران قیام اللیلَس منٛز پیش، سجدے مُبارک ٲسۍ کَران، حُجرٕ اوس لۄکُٹ، مےٚ آسہٕ پٮ۪وان تَمہِ ساتہٕ زانوی مُبارک تَتھ کَرَن، پایے مُبارک وَٹٕنۍ، ییٚلہِ سجدے مُبارکَس منٛز اوس جبیٖنہِ مُبارک جُکاوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ ٲسٕس اِشار گژھان،
امہ پتہ اوس سجدے مبارک تیوتاہ زیوٹھ آسان بہ تہذ موج اسس بامبران اللہ اکبر بہ تہذ موج اسس بامبران کیا اسس بامبران بہ اس دپان روح مبارک ماؤ قبض کرن محمد رسول اللہ صلی اللہ علیہ وسلم یل وار یا خوش گزرن بہ اس بامبران تو تھود اسس وتن یم شہادت چ انگشت مبارک ست اسس پائے مبارک زیر دیوان اشار کرن محمد الرسول اللہ صلی اللہ علیہ وسلم یل سلام اس پرن اللہ اکبر اللہ اکبر میں کن اس گسن مخاطب عائشہ پائے مبارکس کیا زید زیر میں از گو خیال بما گئی اس مونڈ یا رسول اللہ صلی اللہ علیہ وسلم میں از گو خیال روحی مبارک ماہو قبض کرن محمد الرسول اللہ صلی اللہ علیہ وسلم نانا عائشہ بو سزار پار کرن رب سن دربار سجد مبارک سندر زار پار کیا اسس کرن اللہم حاسبنی حساب یسیرا اللہ اکبر اللہم حاسبنی حساب یسیرا اے میں حساب ہنوالی رب بو محمد صلی اللہ علیہ وسلم چسی کرن دار پار محض سالتا آسان حساب اللہ اکبر دپن تیتہ لٹ بوز میں یہ اللہم حاسبنی حساب یسیرا دپن میں گو صبرک پیمان لبریز موج ہے صبر موج عائشہ رضی اللہ تعالیٰ نا میں دو میں چھپڑ مجھ قرآن پاک فاما من اوتی کتابہ بیمین فسوف یحاسب حساب یسیرا یہ میں اس خوش قسمت از دشنس اتھس کیا دن نام اعمال امی شواد یون کرن امی سے سال تاسان حساب پروردگار مگر توی شو امی باوجود سجدے مبارک سندر بار بار منگن اللہم حاسبنی حساب یسیرا وندی تو مین سوال جواب مل حساب الیسر سال تاسان حساب کیا حض گو یا رسول اللہ صلی اللہ علیہ وسلم گبر تھا بنیاد ماجد تھاون یاد یم بوزن آسن فرموس انہ من نوقش الحساب یوم اذن زلاف زامت اخلاف زامت انہ من نوقش الحساب یوم اذن ازدبا بے اخلاف زامن انہ من نوقش الحساب حلکا یم اس پروردگارن حساب لوگ ہن کت پوٹ آگو یون پروردگار ای میان بندہ یہ کیا پت و دوبارہ کی گو آسان حساب بیا گو یہ ون اے میان بندہ یہ کیا اگر بند کر سو دبس مان یہ کیا فرمو سو گو ہلاک یمس پرس گور لاگے اب دوہ سندر ذات ذل جلال حضرت اللہ بسس منن مینس نام اعمال سرز سرسری نظر اتنا سنس نام اعمال لاگے سنن اتنا سنس نام اعمال لاگے اوی زج مبارکی سبس کرس نیر اندو بن رات کیو تو اتنس تاجد پرنس رات کیو تو اتنس تہجد پرنس منگ منگ کرنس قربان لگ ہس ام پتے ونے بدرنک مسلمان اہل دشنات پرنے ونے یہ کم چون مت غلام نبی مبارکیر ہاتھ وری بروٹ سچی آز ونن یم چھ نات پڑھنے اس وقت ہاتھ وری اس وقت اکھت تو پنچ وری نات کھنی کرن پنس دل کس قرار پنس چشمن ہند شہجار محمد الرسول اللہ صلی اللہ علیہ مبارک زبن ون حضرات کیو تو اتنس تہجد پرنس منگ منگ کرنس قربان لگ تہجد ہی ہوتا ہے نانا حجرس ڈونس نالان شیرنس حجرس ڈونس نالان شیرنس گر کام کرنس
قربان لگس گری کرام کرنس قربان لگس اوی زبانی نٹھار دبن الفست حیس میمس دالس تمن حروفن تعریف یم حروف یون نام مبارکس سے الفست حیس میمس دالس حرفس حرفس قربان لگس حرفس حرفس قربان لگ میمست حیس میمست دالس حرفس حرفس قربان لگ اللہ اکبر رب فرماون اگر تہ کامیاب تو کامران گھن تیل کیا کر تیل تہ دنیا اندر کماون اجر اجر و ثواب یہ کت پہ کماون فرمان کل نفس ذائقۃ الموت اگر نہ کمائک مرن جی مرن پت وشک میں کوتا کموت رب فرمان ہوا انما توفون اجورکم یوم القیامہ برابر دی پنس کرمتس مزور پروردگار کتا مزور دی فمن یعمل مثقال ذرۃ خیرا یرا ومن یعمل مثقال ذرۃ شرا یرا ذر کیا گو ذر کیا گو ذر چھن یمو اچھو وشن یوان ذر خاطر پیوان لاگن ٹیلیسکوپ کیا پیوان لاگن رب فرماون ذرس برابر آتنی کی کرمس سنی کی تینی برہ کن پروردگار ذرس برابر آست شر کرمت سو شر تینی برہ کن پروردگار مکمل مزور دی پروردگار اللہ اکبر ولا یظلمون نقیرا رب فرماون ظلم کرنے پہ پنس بندس سے اگے خضر آنٹ بیا گو خضر آنچہ ہن دل خضر آنچہ ہن رب فرماون خضر آنچہ ہندس دلس برابر تے کرنے پن دربار پنس بندس سے ظلم ذات پاک حضرت اللہ جل جلالہ جل شانہ رب فرمان وارن چھئی خیال تھائز کچی تم تم پروس اس ماہ رمضانس واریہ یار واریہ دوست واریہ شفیق واریہ رفیق یم لڑے اس آسن بعض جامع علی دی شیر باغ جمعہ پڑھت آز اس میں تتک متول جمعہ پتہ دوپت مے نش کھیزی بت پھل سہ متول اس میں ون دون بہ حض چھس الحمد للہ پن گھر واجن تہجد پرنان تمہ کال ووتمت سہ برہ کن بنان امام گھر واجن بنان مقتدی خاتون کن سی زن سفر مردس کن سی زن سفر کت چوا فکر تار مردس کن سی زن سفر مگر خاتون ہک کن سی زنس تہ سفر یہ روزان پت کن بس روزان امام دن بہ کر ون ماہ رمضانس وچ کم دنیاس مس دن مے خاندارن ون رات دپان اسم یل سہ تراوی پڑھنے گھک مسجد مز مے کس پڑھنا تہجد اللہ اکبر مے کس کرنا قیام اللیل دن مے حال جواز بہ ہا پڑھ ماہ رمضانس اندر تراوی نماز گرس مز کی مے معمول رودمت واریہ کال ہے واریہ وری ہے الحمد للہ دین اس تہ یہ توفیق پرورتگار دن بس رٹن پت کن پن خاندار گھر واجن مے دس ٹھیک جواز ٹھی ٹھیک پڑھ مگر یہ مے ون دن مے حس گھن برنٹ یل بہ صفس منس بہان سہ کوشش کر ہمیشہ برٹمس صفس نماز پڑھنے کی رسول سہ نمو فرمت اگر برٹمس صفچ فضیلت تو بی بانگی ہن فضیلت مینس امتس تر فکر اک برٹمس صفچ یہ دک دن ون دین ماہ رمضانس من زیادہ دک کھسا بروٹ کن کھسا بروٹ کن پان بہن پتمس صفس کی سلام پھرن تار نبر نیرن زن کس تام امس پتہ نہ سلام پھرت گھس ٹھہر سلام پھرت گھس ٹھہر انفرادی طور گھس ذکر و اذکار
انفرادی طور گژھِ سبحان اللہ پرن، الحمدللہ پرن، اللہ اکبر پرن، درود پاک گژھِ پرن. اگر آسہِ ہا مسلمانس توفیق یہ گوژھ فجر نماز پڑھتھ أتھ جایہِ بِہُن ییٚتھس أمۍ فجر پوٚر، ذکر گوژھ کرُن، تلاوت گوژھ کرُن. اگر وضوہٕچ ضروٗرت پیٚیہِ، نیبر تہِ ہیٚکہِ نیٖرِتھ، وضوٗ ہیٚکہِ کٔرِتھ، پِشاب ہیٚکہِ کٔرِتھ، واپس ہیٚکہِ یِتھ، اتھ جایہِ ہیٚکہِ بِہِتھ. پتہٕ ییٚلہِ آفتاب کھسہِ پتہٕ پَرِ نمازِ چاش تہٕ کیاہ پَرِ نمازِ چاش تہٕ زٕ رقٲژ پٮ۪ٹھ ٲٹھ رقٲژ تام، کم از کم زٕ رقٲژ، زیادٕ کھۄتہٕ زیادٕ ٲٹھ رقٲژ. مزوٗرۍ کیاہ دِیَس رۄب؟ مزوٗرۍ چھُ نہ حظ موضوٗع، اجر چھُ نہ موضوٗع؟ مزوٗرۍ کیاہ دِیَس پروردِگار؟ یُس فجر نماز پَرِ پَتہٕ بیٚہہِ أتھۍ جایہِ، ذِکر اذکار کَرِ، تِلاوت کَرِ، اللہ اکبر، پَتہٕ پَرِ چاش تہٕ نماز زٕ رقٲژ پٮ۪ٹھ ٲٹھ رقٲژ، اَکہِ حجُک ثواب، اَکہِ قبوٗل گٔمتہِ عُمرُہُک ثواب، اَکہِ قبوٗل گٔمتہِ حجُک ثواب، اَکہِ قبوٗل گٔمتہِ عُمرُہُک ثواب. مگر اَسہِ نہٕ فرصتٕے، اَسہِ نہٕ دُنیہی ترٛاوان، اَسہِ نہٕ دُکانٕے ترٛاوان. رۄب فرماوان ژےٚ تہٕ مےٚ، وَ انفِقوا مِمّا رزقناکم من قبل ان یاتی احدکم الموت فیقول رب لولا اخرتنی الى اجل. ہتا خرچاتا برٛونٛٹھٕے یہِ جوٲنی، خرچاوُن گوٚو نہٕ رۄپیہِ دَہ یوت. قۄران ٲسِو پَران غورو تدبر سان، ہتا خرچاتا یہِ وقت میانہِ بندگی منٛز، درسہِ قۄرانَس منٛز، درسہِ حدیٖثَس منٛز، ہفتہٕ وار اجتماعس منٛز، ہیٚچھ تہٕ ذِکِر، ہیٚچھ تہٕ حدیٖث، ہیٚچھ تہٕ قۄران، ہیٚچھ تہٕ وضوٗ، ہیٚچھ تہٕ غسل، ہیٚچھ تہٕ ودٲیِف، مسنوٗن کلمات، خرچاو تہٕ یہِ وقت. اَمہِ برونٛہہ کہِ موت کَرِ تھپھ، ییٚلہِ موت تھپھ کَرِ، یہِ چھُ یِوان گۄڈنٮ۪تھ کھۄرو کِنۍ، کھۄرٕ سردے، زنٛگہٕ سردے، ووت تٔنِس تام، درٛاسَس ہا زوٗ، درٛاسَس ہا زوٗ، تٔنِس تام ہسا گوٚو سردی، کھوٚت ہیوٚر پَہم، اللہ اکبر، اللہ اکبر. یہِ موت چھُ رَٹان پرٛٮ۪تھ کٲنٛسہِ. شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہ، دوٚپُن یِمو دوٚپُن موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ کھیلہِ منٛز کَڑیو ژٲرِژ کَٹھا. زٕ لفظ آمٕتۍ، موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ کھیلہِ منٛز کَڑیو ژٲرِتھ اکھا، موتٕنۍ شربت چَنہٕ روٚس نہٕ بٔلۍ زِ سُلہِ کوٚن گٔیا ژیٖنِتھ کَتھٕ. یہِ ووٚن شیخ نوٗر دیٖن سٲری پٔرِو رحمت اللہ. مولانا انور شُپیانٮ۪ن ووٚن، دوٚپُن یہِ موتو سوٗرَٹن خاصن تہٕ عامن. اگر پوشے دُنیا تیٚلہِ گوٚژھ پوشُن امبیایہِ کِرامن، گوٚژھ نہ پوشُن، تیٚلہِ گوٚژھ نہٕ نیرُن. چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ. فاروق اعظمن مونُے نہٕ، مون نہ تلوار کنتس کیٛاہ، دوٚپُن کیٛاہ مانن میون دِلُک قرار میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم. تِمو کوٚر نہٕ موتس سۭتۍ مُلاقات، دوٚپُن یُس وۄنۍ موتس سۭتۍ کوٚرُکھ مُلاقات تٔمِس چھِ پنٕنۍ خانٛدارٮ۪ن کرٕنۍ مۄنٛڈ، تٔمِس چھِ پنٕنۍ اولاد کرٕنۍ یتیٖم. اللہ، دوٚپیس تیٚلہِ، دوٚپُن ژتجیٚن دۄہن گٔے کۄیہِ تورس پٮ۪ٹھ اللہ تعالیٰ سۭتۍ شرفہِ مُلاقات خٲطرٕ موسیٰ علیہ الصلوۃ والسلام. تِم آیہِ ژتجی دۄہ کۄیہِ تورٕ پٮ۪ٹھ واپس تورات ہیٚتھ، یِتھ پٲٹھۍ تِم ژتجی دۄہ آیہِ واپس، یِتھٕے پٲٹھی واپس میانہِ دِلُک قرار میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم. پتہٕ سمجھو ابا بکری کیاہ فرمونس، فاروق رضی اللہ تعالیٰ، فاروق رضی اللہ تعالیٰ عنہ فرمونس مایہِ جذباتن منٛز، سورہ آل عمران پڑھ، وما محمد الا رسول قد خلت من قبله الرسل. سورہ زمر پڑھ، سورہ آل عمرانٕچ آیت پٔرزیو تُہۍ گرِ مُکمل، سورہ زمرٕچ آیت پٔر، اِنَّكَ مَیِّتٌ وَإِنَّهُمْ مَیِّتُونَ. تۄہہِ تہِ حظ چھُ موتس سۭتۍ کرُن مُلاقات، یِم باقٕے یِمن تہِ کرُن موتس سۭتۍ مُلاقات.
مرن چھ سارنے اگر بچہ تیل گوس بچن گڈنت ایم بی آئی کرام صلوات اللہ تعالی علیہم انور شوپیانی رحمتہ اللہ علیہ ونن یموتو سورتن خاصنت آمن یوہی خلی کرن شہرنت گامن یوہی خلی کرن شہرنت گامن مرن تھو مچھو حضرت ذل جلالن یہ پانے یہ دپن نہ دپن مرن تھو مچھو حضرت ذل جلالن خدائے لا یزالن بے مثالن مرنا سچے مسلمانا مگر یل مرق مرن برونٹی تھوئی زی اجر و ثواب خطر سامان زادرہ تھوئی زی وانفقو من مرد کرکو من قبل ایاتی احدکم الموت فیقول رب لولا اخرتنی الى اجل کریم اتنو تو تتام روجت بیا خبر اس پجاز بو بیا خبر اس پجاز سے بیا خبر اس پجاز بو بے حس اس پجاز سے بے حس صرف دکان صرف دینار صرف درہم صرف پاک صرف شاپنگ کمپلیکس صرف مکان صرف پوشاک صرف روپیہ بس روپے گھسے آسے پت نماز پڑھوایا کور تی نوکری نوش تی نوکری پان تی نوکری کھنڈارین تی نوکری آج چھ سیلز مین ون کوڑ تی چھنا مول چھ دپن بے تامت بہمے بیس کامہ آج چھ کوڑ کاشر کوڑ سیلز مین آج چھ پیٹرول پمپن پٹ کاشر کوڑ تیل تراون اللہ ترقی ترقی چھا کاشر کوڑ چھ تتی تیل تراون ترقی چھا زوال زوال ترقی نہ زوال کوڑ تی رپے کماون اس مزاور نچو تی رپے کماون اس مس اد خاندر تی کر تس نماز نہ تگنی پچھے اس مز ونا تو ونیا چھس نشتی من چھنا تو ونیا اس تو سلی پم وتن تو ونیا کر می خاندر تی بچتے ہو زاوی مگر ون چھک نماز پڑھ ان یل چپڑت مالیا نچو کج بڑ چون سدا ورس تی ماج دپن ہتا مت ستاو تو سش امس امس لگ دد سیٹ سدا ورس لگ دد سیٹ امس چھ پتہ ام عطیہ سری پڑو رضی اللہ تعالی یل نہ ماہ رمضان اس فرض تیل اس دہ محرم روز تاکید فرض نہ تاکید دپن ام عطیہ اسے لکتن بچن دہ محرم روز تھاونا ون پتہ یل تمن من دہس بچ لگن یہ از ہابت نسخہ این تھڑ مو زاس کہس من میاد چکن ڈاکٹر صاحب بہ ہا روز زاس کہس من اس میں میاد چکن ڈاکٹر صاحب بہ ہا روز در روز زاس کہک نسخہ شانن رکھ پتہ گسن مولوی صاحب سے میاد زاس کہس من یت پٹ کنس کشن یوا روز در ہا روز کنس اس کشن یوا روز در ہا روز ان اللہ و انا الیہ یت شوالس یت شابانس شابانس مز اس واز پڑھن رسول اللہ آتاکم رمضان شہر مبارک یت یت شابانس مز آتاکم رمضان سنن نسائی پر جو کتاب سیا فرمان سو مقتدیو امتیو صحابو آتاکم رمضان رمضان چھین وول شہر مبارک بابرکت وول شہر فرض اللہ علیکم سیامہ ربن چھو فرض کرمت ات ماہ رمضان اس مز تو روز دئی کیا چھنیو کرمت فرض چھنیو کرمت یس ہنگ منگ روز ترائی وا اللہ علماء دپن اشن پتا اگر آخ دوہ ترور ہنگ منگ پتا اگر عمر روز روز در نخوش سا اشن پتا پتا اگر عمر روز روز در نخوش سا سودو اللہ تعالیٰ چھو بیتر چانک بہن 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 مین کور این بہن میون نچو این بہن پگہ دے پہ ربس فیقول رب لولا اخرتنی الى اجل پتوانی ربس پروردگار تھوڑا دیتا محلت تھوڑا دیتا محلت ون کیا سا کرے فاصدق ون کرہ ہب صدقت واکم من الصالحین ون بنا فرما بردار ون بانگ موبائل آسان کھانے میں کھاؤ
وني أصحاب الشبي بيدار وني أصحاب الروزدار وني أصحاب الإمار يونور وني أصحاب التلاوت كرنور وني أصحاب الصدق خيرات كرنور كرنور وني أصحاب أجر السواب كماون ور يوشو بيغام يمين اجتمو وعد كرو ماه رمضان اس كرو قدر كرو اسا اگر وني اقتام اس بني موز يبت رودون اگر وني اقتام اس صدق خيرات اس منز كمي كرن يتوڑ كرو صدق خيرات اگر وني اقتام اس پاروين غلط فهمي اهل حديث اس
آسمانی آفات و مشنجا زمینی آفات و مشنجا یہ میں احباب اقارب رشتہ دار چوزرے میں تمن کر گم بک کر میں نے رشتہ دارن تمن کر تمہنے رشتہ دارن تمن کر میں حاجات تراوا تمہنے حاجات تراوا اقول قولی هذا استغفر اللہ لی و لکم سائر المسلمین